لا لا ہو ہو، تم سے ملنا، باتیں کرنا۔ بہٕ آوُس بۄن۔ گۄڈٕ وٕچھ کیٛاہ چھُ أمۍ دیُتمُت حِصہٕ۔ خۄدایو۔ کیٛاہ کَرٕ بہٕ؟ صحتٕے چھِ آز درٛۄجہِ، سَخ درٛۄجہِ چھُ۔ مکان چھُ مےٚ اَصلُے، مگر شامَس چھِنہ پٮ۪وان زنٛگہٕ ترٛاونہِ، کُکُن ترٛاوو؟ ییٚتہِ چھُنہٕ پٮ۪وان ترٛاوُن، ییٚتہِ چھُ پٮ۪وان یِتھَے کٲٹھۍ شۄنٛگُن۔ مےٚ باسان، بہٕ گژھٕ آز بَٹھَس پٮ۪ٹھ۔ آز چھِ سیرِ سرٛۄجہِ، آز چھِ تَتہِ سیل کینٛہہ تام۔ تِم ٲسۍ دِوان سیل 3 رۄپیَن سیٖر۔ بہٕ کَتہِ بَناوٕ یَتھ؟ ہو، تیٚلہِ چھُ مےٚ کٕن اَپارِ نہ۔ سُہ ژوٗرِ ہُنٛد زٔمیٖن ہیٚتیٛاو مےٚ۔ تہٕ سُہ ژوٗرِ ہُنٛد زٔمیٖن کۭتِس ہیٚتیٛاو مےٚ؟ 2,000، 2 لَچھَن، آ، 2 لَچھَن ہیٚتیٛاو مےٚ سُہ ژوٗرِ ہُنٛد زٔمیٖن۔ آ، تہٕ وۄنۍ دِمَے بہٕ یَتھ کٕنَس۔ آ، مےٚ باسان، بہٕ گژھٕ آز بَٹھَس پٮ۪ٹھ، بہٕ نیرٕ۔ وۄنۍ کِتھ پٲٹھۍ وَسہٕ؟ ووے، اَدَے ووے۔ اَدَے ووے۔ اے نار اَتھ مکانَس۔ اے، اے، اے۔ اَلے، وۄنۍ چھُ گژھُن یِتھَے کٲٹھۍ۔ اَتُے، اَتُے، اَتُے۔ بہٕ آوُس واپس۔ بہٕ چھُس دَپان، بہٕ ووتسا پٔزی کِنہٕ نہٕ؟ یہِ کیٛاہ یِہوٚے؟ بہٕ چھُس بالَس کھوٚتمُتُے زانٛہہ، یہِ کیٛازِ یوٗتاہ کرٛہُن؟ یہِ چھُ یِہوٚے دولہٕ بالا ہیوٗ کینٛہہ تام۔ ہُہ تہِ چھُ، ہُہ تہِ چھُ۔ Oh no! یہِ کیٛاہ چھُ کُس تام؟ اے ببو۔ اے کِلے ببو۔ سیرِ ہیٚتے نیتے گرٕ ہے، مکان بناتے کٕن ہے بنٲوِتھ ہے۔ اے، ہم کو کچھ سمجھ نہیں آتا، یہ سیرا سیرِ ہے، مکانس لاگتے تلہٕ ہے، تلہٕ پٮ۪ٹھ ہیوٚر کھستے پشس تام، پشہِ پٮ۪ٹھ چھانن تے تیری ضروٗرت۔ یہِ چھُ لاگُن گرِ مکان ہے، سیرِ لاگتے پتہٕ أنٛدرٕ کَنۍ بستے ہے۔ اوکے، اوکے۔ تورے فِکرِ ہے؟ یس۔ تُلہٕ لاگہٕ تہٕ، مالِک کَتہِ چھُ؟ مالک ادھر ہے، ادھر۔ بہٕ گژھٕ توٗرۍ، بہٕ وٕچھے سیرِ چُکا ہے تہٕ کۭتِس ہے، کوتاہ رَٹتے ہے تہٕ بہٕ یِمے یوٗرۍ تے۔ نیر سا ہے، نیر سا۔ گٲڑۍ تھٲے بٔرِتھ ہے، گٲڑۍ تھٲے بٔرِتھ ہے۔ نیر، نیر، نیر۔ سیٖر کیٛاہ چھِ زبردست، مگر خام۔ ڈوزر تہِ چھُ، ٹریکٹر تہِ چھُ، ٹِپر تہِ چھُ۔ سیٖر تہِ چھِ زبردست۔ آز چھِ درٛوٚج گژھان سیرِ۔ Oh no! اَتھ گوٚو ژےٚ، او، یَپٲرۍ چھَنا وَتھ؟ نہ حظ، یہِ ڈوزر چھُ تُہُنٛدُے۔ ڈوزر گوٚو میون۔ بہٕ چلاو نا۔ او، اَصٕل۔ وَلہٕ، کھسان چھِ یَتھ۔ بُزرگ، بہٕ تہِ اوسُس اَکہِ دۄہ سیرِ بَٹھَس پٮ۪ٹھ آمُت۔ اَدٕ وۄنۍ کَر کیٛاہ؟ کٲم نا، مےٚ دِ سیرِ گٲڑۍ۔ کۭتِس چھِ گژھان؟ کَمسٕے نا، 200-400 نا۔ ہے، 28,000 رۄپیہِ سیرِ گٲڑۍ۔ ہے، پرٛانہِ زمانہٕ ٲس آسان 300 سیرِ گٲڑۍ۔ بس وۄنۍ یہِ دِمَے ژےٚ بہٕ 400۔ کیٛاہ چھُکھ کران؟ نہ، یہِ کیٛاہ یِم وۄزجہِ، یہِ کیٛاہ یِم کیٛاہ نہ چھُنہٕ وۄنۍ آ، وۄزجہِ چھِ گژھان 28,000 رۄپیہِ گٲڑۍ، نہ کَم۔ کَم، کَم، کَم کیٛاہ کَرَس؟ ژٕ چھُکھ 26,000 رۄپیہِ۔ کَم، اَمہِ کھۄتہٕ کَم۔ اَکھ چھِ گژھان 28,000، بیٛاکھ گژھان 25,000، بیٛاکھ گژھان 20,000، بیٛاکھ گژھان 15,000، بیٛاکھ گژھان 10,000، بیٛاکھ گژھان 5,000۔ ساروی کھۄتہٕ سرٛوٚگ۔ وۄنۍ چھِ ہاوَے سٲلِم تٔمِس۔ دَپ ژےٚ چھے تیٚلہِ زٕ نمبر سیرٕے نا۔ نیر سا، یَپٲرۍ چھِ وَتھ سا، نیر۔ اے، مےٚ چھِ پَے، یَپٲرۍ چھِ وَتھ، ٹریکٹر واتہِ۔ ہے، نیر سا یَپٲرۍ۔ ہے، پَکھ سا، ہاو سا وۄنۍ۔ بہٕ نہ سا ہے، تُل سا، تُل سا۔ نہ حظ، تُہۍ چھِو دَپان بہٕ چھُس نہٕ کٕنان۔ پَکھ سا، ہاو وۄنۍ کینٛہہ۔ پَکھ سا، پَکھ سا، ہاو وۄنۍ کینٛہہ۔ یہِ ڈوزر دِکھا یوٗرۍ۔ ہے، ہے۔ وَلہٕ ژٕ تہِ یَلَے ییٚتہِ ژٕ ڈوزر۔ وٕچھ سا سیرِ کیٛاہ چھُ، وٕچھ سا۔ یہِ مٹر کٔمۍ سُنٛد اوس؟ ہے، اَسہِ بیٚیہِ۔ ہیرَن ہُنٛد۔ وَلہٕ یَپٲرۍ وٕچھ سا۔ وٕچھ، یہِ کیٛاہ یہِ سیٖر چھےٚ گژھان وٕچھ سا۔ یہِ گژھِ 28,000 رۄپیہِ۔ اَتھ کیٛاہ فرق؟ فرق، یہِ چھُ اَکھ نمبر۔ یہِ کیٛازِ وۄزٕج گوٚمُت؟ یہِ چھُ وۄزجہِ گژھان۔ یہِ اَکھ؟ یہِ گژھِ 25,000 رۄپیہِ۔ Oh no! دِکھے یور یہِ ہن۔ پونٛسہٕ دِتہٕ مےٚ عٲش کٔرِتھ۔ ہۄپٲرۍ کیٛاہ چھُ؟ ہے، یہِ بُخٲرۍ وُخٲرۍ چھُکھ نہ وٕچھان۔ ہے، ژٕ آکھ آز گۄڈٕنِکہِ لَٹہِ بَٹھَس پٮ۪ٹھ۔ ژےٚ چھےٚ سیرِ نِنۍ مےٚ کِنہٕ چھُنہٕ مکانٕے گَرِ، بہٕ بَناو گۄڈٕنِکہِ لَٹہِ۔ کٔنۍ چھُ دیُت۔ سُے وٕچھ سیرِ کُس اکھ گژھِ یہِ وٕچھ۔ مےٚ چھُنہ ژوٗرِ ہُنٛد کٕن نہ، سُہ چھُ مےٚ ہیوٚتمُت زٔمیٖن ژوٗرِ ہُنٛد۔ ہے، سُہ ہیٚتیٛاہ مےٚ ژوٗرِ ہُنٛد نہ پَتہٕ۔ آ، ییٚلہِ ہیوٚتُس سُہ کَپٲرۍ گوٚو تیٚلہِ ژوٗرِ ہُنٛد؟ تہٕ اَدٕ کیٛاہ، بہٕ اوسُس یِتھ پٲٹھۍ سونٛچان یِہوٚے، مےٚ ووٚن ہمساین تہِ یِہوٚے۔ نہ کٲنٛسہِ ووٚن نہٕ ژٕ چھُکھ مےٚ۔ وۄنۍ وَن تہٕ مےٚ کیٛاہ ریٹھا ویٹھا۔ یہِ گژھِ 28,000 رۄپیہِ۔ آ۔ نہ، اَمہِ کھۄتہٕ سرٛوٚگ۔ یہِ گژھِ 27,000۔ نہ، اَمہِ کھۄتہٕ سرٛوٚگ ہسا۔ ہے، تُل سا، گژھِ 25,000۔ اَمہِ کھۄتہٕ سرٛوٚگ۔ ہے، بہٕ چھُس یہِ اَتھ چھِ گژھان یِہوٚے حظ 24,000 رۄپیہِ۔ اَمہِ کھۄتہٕ سرٛوٚگ حظ، ژےٚ چھے پَے بہٕ چھُس غریٖب۔ یہِ گژھِ 27,000 رۄپیہِ۔ اَمہِ کھۄتہٕ سرٛوٚگ، اَمہِ کھۄتہٕ سرٛوٚگ۔ کیٛاہ باسان؟ Oh no! 20,000 رۄپیہِ۔ اَمہِ کھۄتہٕ سرٛوٚگ دِتَم، اَمہِ کھۄتہٕ سرٛوٚگ۔ مےٚ چھُنہٕ یوٗت طاقتٕے۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕے پَکان چھُکھ، یِمَن کیٛاہ فرقا کیٛاہ؟ فرق کیٛاہ؟ آز نمبر وَنَس پٮ۪ٹھ چھُ ہۄکھ سیٖر۔ کیٛازِ بَنٲوٕتھ نمبر وَنَس پٮ۪ٹھ اَکھ سیٖر؟ کیٛازِ بَنٲوٕتھ یہِ سرٛوٚج؟ یہِ چھِ زبردست۔ نہ، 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 یہِ چھُنہٕ زبردست۔ تیٚلہِ کُس ہا گژھِ؟ وَلہٕ ہُپٲرۍ ہاو وۄنۍ ہُپٲرۍ۔ ہے، یَپٲرۍ چھِ، یِم چھِ یِمَے سیرِ بیٚیہِ۔ نہ، وۄنۍ ہاو ہُپٲرۍ۔ ہیٚرِ کَنہِ چھے تِم مۄکلیمژٕ، تِمَے نِکھا، تِم نِمَے ژٕ 500 رۄپیَن۔ وَلہٕ۔ Oh no! لَگان دۄہلی، وَلہٕ ہاو۔ وَلہٕ، أسۍ کھَسو یَپٲرۍ۔ ہُہ کیٛاہ چھُنہ نفر؟ ہے، یہِ کَران ڈِسکو تَلہٕ، یہِ چھُ کٲمٕے کَران۔ بِہِتھ نا۔ یہِ چھُ بِہِتھ۔ ہے، وۄنۍ گٔیَس معٲفی۔ وۄنۍ گٔیَس معٲفی۔ ہے، چھوڑے۔ چھوڑے نا تو چھوڑے۔ ہے، وۄنۍ یہِ اوس مےٚ واپس۔ اَدٕ آے أمِس شہمت۔ تھَو سا، تھَو سا، وۄنۍ گٔیَس معٲفی۔ ہے، نہ سا، رَٹھ سا ژٕ کُن۔ یہِ یورٕ کوٚت تھَکھ۔ وہ دِکھتا نہیں ہے۔ یورٕ ہاو۔ نہیں دِکھتا ہے، نہیں، نہیں، ہم کو دِکھتا ہے۔ ہم کو دِکھتا ہے۔ چندس چھُ۔ سیرِ گٲڑۍ بَرنہِ ہے ٹِپرَس ہے۔ چلو، چلو، چلو۔ ہے، ژٕ کیٛازِ یوٗتاہ دربدر گوٚمُت ہے؟ نہ، لگس نہٕ سیرِ۔ وَل، کَرو یہِ۔ لگ سیرِ۔ ژٕ چھُکھ مےٚ۔ ہا؟ وٕے۔ اوہ، ژےٚ نَے دَپان گژھِ یَپٲرۍ۔ ہسا وۄنۍ گۄڈٕ بَرِ نا سیرِ گٲڑۍ، پَتہٕ ژَلہِ۔ نیر سا، ہے۔ تُل پَکھ، پَکھ۔ چلو ہے، چلو کھَسو یَپٲرۍ ہے، یَپٲرۍ کھَسو۔ کَرَکھ کٲم۔ جانمَرگ ہے۔ اس نے بتایا یہاں سے کھسو۔ کَپٲرۍ کھَسو؟ پَکھ سا۔ وَلہٕ پَگاہ شُرۍ یوٚت گِنٛدان تِم بیٹَس۔ ہے، قاسم بَٹ چھِ لایَن کیٛاہ؟ رَٹھ ژٕ یہِ کیٛاہ وٕچھ، یہِ کیٛاہ، وَلہٕ ہاوَے یَپٲرۍ مَسا۔ کۭتِس گژھِ تۄہہِ، کۭتِس چھُ گژھان یہِ؟ ہے، یہِ چھُ گژھان 300 رۄپیہِ۔ خاص کَرو جِم۔ ہے، کیٛاہ وَنہِ جِم کَر 300، ہے، سۄ چھِ مٔلۍ۔ ہے، تُہۍ؟ ژٕ کیٛاہ سا پھُٹر؟ ژےٚ کیٛاہ سیٖر پھُٹرٲیِتھ؟ سورُے الگ پھُٹرٲیِتھ۔ 300 رۄپیہِ سیٖر۔ ہے، 300 ہا، یہِ نَے 4 رۄپیہِ لَگہِ اَتھ، ہے، پھُٹ اَکی دَبہٕ سۭتۍ۔ تیٚلہِ کیٛاہ گژھِ؟ یہِ کۭتِس گژھِ؟ کٔژ گژھِ؟ کۭتِس؟ ہے، یہِ چھِ گژھان سیٖر 2 رۄپیہِ سیٖر۔ ہے، اَمہِ کھۄتہٕ سرٛوگٕے پَہَن وۄنۍ کِہیٖنۍ۔ وۄنۍ ما چھے ژےٚ میٛٲنۍ پَے؟ وَلہٕ ہُکُن وٕچھو، وَلہٕ ہُکُن وٕچھو۔ اور چھَنہٕ وۄنۍ کِہیٖنۍ، وۄنۍ چھِ درٛۄجَر گوٚمُت۔ ہے، چون طاقت کَتہِ چھُ ہُم سیرِ نِنہِ؟ پَکھ سا، ہاو سا۔ وَلہٕ سا ہۄپٲرۍ۔ ژٕ چھُکھ واریاہ أمیٖر مےٚ باسان۔ اَوا، اَوا، أسۍ چھِ واریاہ أمیٖر۔ ژےٚ چھُے مےٚ آسان پیٚٹھۍ پور خٲلی، گٲڑۍ چھِنہٕ ژےٚ کِہیٖنۍ۔ نہ، وَلہٕ سا کھَسہِ۔ ہُہ کوٚت اوس ترٛوومُت؟ ہے، وۄنۍ چھِ بَتہٕ رَنان، بَتہٕ ما چھِ زِندہ؟ ہے، پَکھ سا، ہے، پَکھ سا مَزٕ۔ ہے، پَکھ سا، ہے، بَتہٕ کھولان چھِ ژےٚ وۄنۍ کھیوٚن، وَل سا۔ ہے، وَل سا وۄنۍ۔ ہے، کَمٕے روزِ ژےٚ کھیوٚن کِہیٖنۍ۔ وَل سا وۄنۍ، ہے، وَل وۄنۍ، وَل وۄنۍ۔ ہے، دِ ژٕ ژور زٕ ترٛٲیِتھ وۄنۍ۔ مُشتاق۔ یہِ کیٛازِ یوٗتاہ سرٛوٚن؟ ہے، اورٕ ییٚلہِ گژھِ ہا، اَتہِ کھسہِ نہٕ اورٕ واپس۔ ہے، یہِ کیٛاہ؟ ہے، یہِ ہسا چھِ گاسہٕ زٲلِتھ کاسہِ بَر۔ یہِ کیٛاہ، یہِ کٔمۍ سُنٛد چپنہِ کھوٚت؟ یہِ کٔمۍ سُنٛد؟ ہے، چلو یَپٲرۍ ژَلُن کوٚت چھُ؟ اَسہِ چھُ یَپٲرۍ وَسُن وۄنۍ بۄن۔ Oh no! وٕچھ سا۔ ہے بابو، تو ابھی تھا وہیں پر۔ ہے، یِم ہسا چھِ بِہار پٮ۪ٹھ تٲرمٕتۍ، یِم گٔے تیز نفر، یِم مۄکلو تَتہِ کٲم، وۄنۍ آو رَنٛگہِ۔ زبردست نفر۔ آ، زبردست۔ کام کرے اصل ہے، اوس تی کینٛہہ یہِ۔ ہے، ژٕ کُس چھُکھ؟ ژٕ کُس چھُکھ؟ بہٕ زَن نہٕ دِمَس، ژٕ کُس؟ پَکھ۔ ہے، یہِ چھے لاسٹ آپشن چھِ یہِ۔ ہُہ کیٛاہ گٲڑۍ چھِ چٲنی؟ نَتہٕ کٔمۍ سٕنٛز گٔژھ آسٕنۍ؟ کٔرِہے نا۔ ہے، ژےٚ نَے یَتھ سُنٛد چھُے سیرٮ۪ن سُنٛد نیران رۄپَے، ژٕ کیٛاہ چھُکھ وَنان؟ اَپٲرۍ چھُ طاقت مےٚ۔ ہے، کیٛاہ چھُے طاقت ژٕ وَن نِکھا، یہِ چھے لاسٹ چَک، نِکھ تہٕ نِکھ دَباے اَپٲرۍ۔ ہے، کیٛاہ سا چھُکھ کَران؟ تُل سا۔ یہِ نیرنٕے، یہِ نیرنٕے۔ کَتہِ نیرِ؟ یہِ اکھ کۭتِس گژھان؟ یہِ سا چھُ گژھان۔ یَتھ کیٛاہ لیکھِتھ؟ 5 5۔ یہِ کیٛاہ گوٚو؟ یہِ سا چھُ نمبر۔ کیٛازِ؟ کَلَس شیٖر، کَلَس بہٕ کَرَتھ ژٕ۔ نمبر کیٛازِ تھوٚومُت؟ کیٛازِ چھُ تَتھ تھوٚومُت یَلہٕ ترٛاو، یَلہٕ ترٛاو تہٕ بہٕ وٕچھِ۔ اَتھ ٲسِن، ٲسِن، نمبر ٲسِن۔ آ، ٲسِن۔ وۄنۍ چھُ بیٚیہِ توٚتھُے، ییٚتھٮ۪ن آسہِ ٲسۍ۔ کیٛازِ گژھِ توٚتھُے؟ سیر تُلہٕ بہٕ تٔتھی، بہٕ ژٕ نہِ یَکھ سیر، یَتھ دِمَے بہٕ پانہٕ گارَنٹی۔ ژٕ کیٛازِ نٔرۍ کیٛازِ چھُکھ پھاٹان؟ اَتھ منٛز دَپہٕ پانہٕ۔ ہے، تیٚلہِ چھُکھ ژٕ آسان لَوان۔ آ، آ، آ۔ نِکھا وۄنۍ؟ ہے؟ نِکھا وۄنۍ؟ نہ، مےٚ کھسہِ نہٕ ییٚتہِ سیرِ پَسنٛد، بہٕ نیرَے گَرٕ، بہٕ نیرا؟ بہٕ نیرٕ۔ رَٹ سا، کَتھ اَکھ چھِ وَنٕنۍ، کَتھ۔ نہ، نہ، تُل دَے، یِم پونٛسہٕ گٔژھۍ تھاوٕنۍ بَچہِ۔ کُس چھُس؟ مول میون۔ بَٹہٕ وول۔ سستہٕ، سستہٕ وول، مےٚ کیٛاہ کَرُن؟ مےٚ دِ وۄنۍ سیرِ یِم کِنہٕ نہٕ؟ نہ، نہ، مےٚ کھٔژٕے نہٕ پَسنٛد۔ وۄنۍ دِ تہٕ چوب تہِ تھاو ژھۄٹراوٕنۍ۔ ہے، وۄنۍ گٔے معٲفی، بہٕ نیرٕ۔ ہے، نہ سا، بہٕ کَتہِ ترٛاوَتھ ژےٚ؟ کوٚرُتھ مےٚ 2000۔ ہے، وۄنۍ مےٚ پھُٹروو مےٚ کَمر۔ ہے بابوٗ! ہے بابوٗ! کمر پھٕٹرٲے ہے ہیٚلکے۔ اے بابو، یہ سیرا۔ کمر۔ جو اوپر پہلے تھا، ادھر کیا تھا کر ہے؟ وہ میرا بھائی ہے۔ ہٹو تم۔